میٛٲنۍ چھِ اَصٕل پٲٹھۍ یِوان اَتھِ، بیٚیہِ وایِس چھِ اَصٕل پٲٹھۍ یِوان کِنہٕ نہ؟ وٕنہِ کوٚر نہٕ کٲنٛسہِ جویِن۔ وٕچھو آز کیُتھ مَزٕ یی لایِو سٹریٖم کَرنَس۔ وٕنہِ کوٚر نہٕ کٲنٛسہِ جویِن۔ بہٕ چھُس یِتھَے پٲٹھی کَران کَتھ کِنہٕ تۄہہِ ما چھِ بوزان کانٛہہ؟ آواز چھےٚ یِوان اَصٕل پٲٹھۍ؟ کٕلیر چھےٚ یِوان؟ آز وٕچھو، آز روزِ نیٹ ؤرٕک تہِ اَصٕل پٲٹھۍ کِنہٕ نہ؟ نیٹ ؤرٕک چھِ منٛزَے گژھان۔ اوترٕ کَرے مےٚ لایِو سٹریٖم، تَمہِ دۄہ گوٚو نیٹ ؤرٕک کَنیکشَن کَٹ تہٕ لایِو سٹریٖم ژھیٚنۍ پَتہٕ۔ وٕنہِ کوٚر نہٕ کٲنٛسہِ جویِن۔ آز کَرو اَصٕل پٲٹھۍ کَتھ، وٕنہِ کوٚر نہٕ کٲنٛسہِ جویِن۔ ژورو نفرو کوٚرُکھ جویِن۔ اَصٕل پٲٹھۍ چھا یِوان آواز کِنہٕ نہ؟ جلدی لیکھِو، جلدی کومٮ۪نٛٹ سیکشنَس منٛز۔ آواز چھا اَصٕل پٲٹھۍ یِوان، کٕلیر چھا یِوان وایِس؟ السلام علیکم۔ وعلیکم السلام جِگرو، ٹھیٖک چھُوا؟ کیٛاہ حال چال؟ فِٹ آواز چھِ یِوان۔ ہاں، آواز چھِ یِوان۔ اچھا، آواز چھِ اَصٕل پٲٹھۍ یِوان۔ تیٚلہِ گوٚو اَصٕل، ییٚلہِ آواز چھِ اَصٕل پٲٹھۍ یِوان۔ کَروا تیٚلہِ آزُک أسۍ لایِو سٹارٹ۔ لون بِلکِسا چھُ وَنان، السلام علیکم برو جِگر۔ وعلیکم السلام۔ Love you sir, love you too dear. مےٚ ووٚن آز کَرو لایِو سٹریٖم۔ اوترٕ کَرے مےٚ لایِو سٹریٖم یار، تَمہِ دۄہ اوس زبردست جاے اوسُس بہٕ۔ مےٚ ووٚن آز کَرو لایِو سٹریٖم، آز چھِ زبردست مَزٕ یِنہٕ وول، مگر تَمہِ دۄہ گٔے یار تھوڑا پرٛابلِم، نیٹ ؤرکَے گوٚو، بیٚیہِ کیٛاہ یار، تَتھ ما ہٮ۪کو بہٕ کینٛہہ کٔرِتھ۔ ہاشو جان چھُ وَنان، السلام علیکم برو۔ وعلیکم السلام، کیسے ہو جِگر؟ ڈرٛگ چھِ وَنان، ڈرٛگ یار، کیٛاہ ناو کیٛاہ چھِ أمۍ تھوٚمُت گۄڈٕنٮ۪تھ، ڈرٛگ کیٛاہ تام بَلاے یار۔ بانی سایو چھُ وَنان، سوری برو، مجھے نہیں پتا آپ کو میرا گُجر بولنے پسند نہیں ہے، بٹ پیار سے بولا تھا، سوری۔ اچھا، یہِ چھِ یہِ بانی سایو، یہِ چھِ مےٚ لیکھان دۄہَے دۄہ کومٮ۪نٛٹ سیکشنَس منٛز گُجر، گُجر۔ بہٕ چھُسا پَزی گُجر؟ پوٚز ؤنۍزیو۔ تۄہہِ کیٛاہ باسان؟ آپ کا نام کیا ہے برو؟ مےٚ چھُ ناو راسِک۔ تَلہٕ سا چَنلہِ ہُنٛد ناو وَن۔ کَمہِ چَنلہِ ہُنٛد ناو چھُ مےٚ وَنُن جِگر؟ آز کٔرۍزیو خۄدایَس کُن یِہوٚے دُعا، پاوَر ترٛٲیِو تُہۍ اَتی، تُہۍ ؤنۍزیو خۄدا صٲبَس کہِ نیٹ ؤرٕک گژھِ اَصٕل پٲٹھۍ روزُن، تیٚلہِ چھِ یِوان مَزٕ، بیٚیہِ کیٛاہ یار، نَتہٕ چھِ گژھان نیٹ ؤرٕک کَٹ۔ میون فیس چھا گۄڈٕنٮ۪تھ، تُہۍ ؤنِو اَصٕل پٲٹھۍ چھا یِوان، بیٚیہِ وایِس تہِ کٕلیر کِنہٕ نہ؟ ٹھیٖک ہو، بَکُس چھُ وَنان، وعلیکُم۔ بہٕ تہِ ڈوٚلُس یار، بَس ٹھیٖک، ژٕ کَتھ یارا ٹھیٖک، کیٛاہ حال چال؟ برو، گُجر بولنا اچھا لگتا ہے۔ اچھا، ادا بہٕ چھُس گُجرو یار۔ آپ کہاں سے ہو؟ بہٕ چھُس روزان کُپوارِ۔ گۄڈٕنٮ۪تھ ؤنِو اَسہِ، بہٕ چھُسا پَزی باسان گُجر کِنہٕ نہ؟ ہا ہا، اَوَے برو، بِلکُل۔ اچھا، بہٕ چھُس باسان۔ کَلا چھِو تُہۍ یار۔ مےٚ زَن آسہِ گژھان یار أنٛدٕرۍ کِنۍ فیٖل۔ تَتھ کیٛاہ ؤنِو تُہۍ؟ No, you are not Gujjar. اچھا، بہٕ چھُس نہٕ گُجر کینٛہہ۔ تیٚلہِ کیٛاہ چھُس؟ کپوارہ میں کہاں رہتے ہو؟ بہٕ چھُس کپوارِ روزان۔ ژٕ کَتہِ چھُکھ جِگر روزان؟ ٹھیٖک چھُو حظ؟ بَس، ٹھیٖک۔ تُہۍ بوزنٲیِو، تُہۍ چھُوا ٹھیٖک؟ برو، میٛانہِ چَنلہِ ہُنٛد ناو وَن، کٲشُر نیوٗز ہَب۔ بَس گوٚکھا جِگر خۄش؟ بیٚیہِ کیٛاہ حال چال یار؟ تُہۍ کَتہِ چھِو روزان؟ وٕنکیٚنَس چھِ 27، 28 نفر وٕچھان۔ کَمہِ ڈِسٹِرٛکٕکۍ کُس چھِ یار؟ بہٕ چھُس کُپواریُک۔ تُہۍ کَتِکۍ چھِو؟ جِگر، پلیز میسیج پڑھو میرا۔ کیٛاہ میسیج لیٚچھ ژےٚ جِگر، وَن ژٕ۔ My friend Shanu is، میں لولاب میں رہتا ہوں۔ اچھا، ژٕ چھُکھ لولاب چھُ روزان، تیٚلہِ گوٚو اَصٕل۔ Hi, hello dear, love from Jackass Frank, love you too dear. مگر جِگر، مےٚ لٔگۍ یِم کھۄژنہِ، سٲری کھۄژنہِ نہٕ کینٛہہ، کھرنہِ لٔگۍ یِم چٲنۍ یِم ٹیٖم مٮ۪مبر چھِ، سپوز سُہ چھُنہ سُہ مُمتاز، مُمتاز نہٕ کینٛہہ زیادٕ سُہ عاقب، سُہ لوٚگ مےٚ زیادٕ کھرنہِ یار۔ یِم چھِ مطلبٕکۍ یار، مطلبی یار، مان ژٕ، مطلبی یار چھِنہ وَنان، تِمَے چھِ یِم۔ مےٚ باسیو نہ یار، مےٚ لٔگۍ تِم کھرنہِ واللہ۔ بیٚیہِ کیٛاہ حال چال؟ آز کیٛاہ اوس سیُن؟ مےٚ روٗز یہِ وَننَے یار، سیُن کیٛاہ اوسوٕ تۄہہِ یار؟ اَسہِ کیٛاہ اوس سیُن؟ اَسہِ اوس رازما یار۔ تۄہہِ کیٛاہ اوسوٕ یار سیُن؟ پوٚز ؤنۍزیو، پوٚز۔ اَپُز ہُتھ ہٮ۪کو نہٕ وٮ۪کو نہٕ کینٛہہ۔ سیُن کیٛاہ اوسوٕ آز؟ کپوارہ میں کہاں رہتے ہو؟ بہٕ چھُس تٔتی روزان، سٲنِس گامَس کیٛاہ چھُ ناو؟ گوٚمُت یارا مٔشتٕے۔ بٹ عبید چھُ وَنان، ہیلو، ہیلو برٛدر، کیٛاہ حال چال؟ ٹرٛوٗ اسلام چھُ وَنان، السلام علیکم برٛو۔ وعلیکم السلام، کیسے ہو جگر؟ کیٛاہ ٹھیٖک چھُوا سٲری؟ اَسہِ اوس ہاکھ تہٕ دال، ہاکھ تہٕ دال۔ اچھا، دال چھِ مےٚ واللہ واریاہ فیورِٹ۔ تۄہہِ کیٛاہ سیُن چھُو فیورِٹ یار؟ مےٚ چھُ مگر دال۔ کوثر جبین چھُ وَنان، ہیلو برٛو، ہیلو برٛو، کیسے ہو؟ میں نے آپ کو دیکھا تھا مارکیٹ میں کچھ دن پہلے۔ اچھا، تیٚلہِ گوٚو ٹھیٖک۔ کَتہِ وُچھتَس بہٕ؟ کۄپوارِ؟ مجھے ڈر لگتا ہے کپوارہ کے لوگوں سے۔ اچھا یار، اَسہِ کیٛاہ چھا یار، کانٛہہ جانوَر چھا یار، أسۍ کھٮ۪مو نہٕ کانٛہہ یار۔ أڑۍ چھِ وَنان تُہۍ چھِو گُجِرۍ، أڑۍ چھِ وَنان کیٛاہ تام یار۔ أڑۍ چھِ وَنان أسۍ چھِ کھۄژان کۄپوارِ کٮ۪ن یار۔ کیٛاہ وَنو یار، سَمجھی چھِنہٕ یِوان۔ مجھے نہیں آ رہا ہے، مجھے پنیر پسند ہے بہت زیادہ۔ اچھا، ژےٚ چھِ پنیر، ژامَن چھِ ژےٚ واریاہ پسنٛد، مگر مےٚ چھِ دال یار، دال چھِ مےٚ واریاہ پسنٛد یار۔ رئیس بٹ زانکھا؟ آ جگر، بہٕ زانن۔ لون رضوان چھُ وَنان، راسِک وَن سا جگر۔ تیُتھ کانٛہہ کوسچنا کٔرِو یَتھ بہٕ جواب ہٮ۪کہٕ نہٕ سہل سہل دِتھ کِہیٖنۍ۔ تُہۍ چھِو نہٕ وَنٲنی یار تیُتھ کانٛہہ کوسچن یار، فِٹ کانٛہہ کوسچن یَتھ نہٕ بہٕ سہل سہل ہٮ۪کہٕ جواب دِتھ کِہیٖنۍ۔ مزہ نہیں آ رہا ہے۔ اچھا، مزہ نہیں آ رہا ہے۔ ژٕ دِ برٛکھ زٕ ژور، بہٕ مزٕ کیٛاہ یی ژےٚ یار، فِٹ آیَس منٛز۔ ہیلو ڈِیَر، کیسے ہو؟ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ کیٛاہ حال چال؟ وٕنکیٚنَس چھِ وٕچھان 46 نفر، 46 نفر چھِ وٕنکیٚنَس لایِو سٹریٖم پٮ۪ٹھ۔ ریسکو، وَن یارا کیٛاہ یار؟ Love from Tral, thanks dear. Kashmir, یہِ کیٛاہ چھِ وَنان، کشمیٖر چھِ ختم واللہ۔ اچھا، ہاے سر، بِگ فین، شُکریہ بھائی۔ نیند نہیں آتی آپ کو برو؟ کَتہِ چھِ یِوان نِندٕر یار، کیٛاہ کَرو یار؟ نہ، مَزٕ چھُ پٮ۪وان لایِو سٹریٖم کَرُن یار، تھوڑا یِوان سکوٗن، سکوٗن چھُ میلان أنٛدرٕ کِنۍ، ییٚلہِ پنٛنٮ۪ن کشمیٖر کٮ۪ن بایَن سۭتۍ کَرو لایِو سٹریٖم منٛز کَتھ، تھوڑا چھُ أنٛدرٕ کِنۍ سکوٗن یِوان، بیٚیہِ کیٛاہ؟ لون رضوان چھُ وَنان، نیا ویٖڈیو ڈالا ہم نے۔ ہاں جگر، مےٚ آو تُہُنٛد ویٖڈیو واریاہ پسنٛد، مےٚ وٕچھ سُہ واللہ وٕنۍ۔ بہٕ گوس، کیٛاہ وَنَے بہٕ ژےٚ یار، سُہ اوس زبردست ویٖڈیو یار۔ جکاس پرینک ٹیٖم کیسی لگی آپ کو؟ جکاس پرینک چھُنہ یار۔ جگر، آپ نے ابھی مجھے بولا، میسج کیا تھا، اتنا میرے کو غصہ کیوں آتا ہے؟ مےٚ کَتہِ چھِ کھسان شرارت؟ یہِ ژےٚ باسان یار۔ شرارت چھِنہٕ مےٚ کھسان کینٛہہ۔ اچھا، مگر کانٛہہ کینٛہہ غلط وَنہِ تِژھ پٲٹھۍ یار، تٔمِس چُپ ہا بہٕ ہوٚٹ۔ ریسکو، ٹھیٖک چھُکھا؟ بس بڑھیا عبید بھائی، آپ سناؤ، آپ ٹھیک ہو؟ کیٛاہ حال چال یار؟ او، قسم سۭتۍ یار، ییٚلہِ بہٕ لایِو سٹریٖم اوسُس نا کران، بہٕ اوسُس دارِ نِش تھاوان موبایل یار، تَتَتھ اوس نیٹ ؤرٕک یِوان، مگر منٛزَے اوس گژھان رُکِتھ۔ یَتَتھ اَسہِ میٛٲنِس کَمرَس منٛز چھِنہٕ، یَتھ جایہِ مےٚ وٕنکیٚنَس فون چھُنہ تھوٚمُت لَگٲیِتھ، اَتَتھ چھِنہٕ زٕہٕنۍ یِوان نیٹ ؤرٕک، مگر آز خبر کیٛاہ یار، اَتھ آو کینٛہہ۔ بس کَرُن یار، لوٚگ رٕکۍ رٕکۍ گژھنہِ نیٹ، کیٛاہ کَرو، اَتھ ما ہٮ۪کہِ، سٲنِس گامَس منٛز آسہِ نیٹ ؤرٕک سٮ۪ٹھاہ یِوان، مگر ییٚتہِ اَسہِ چھِ روزان، تَتہِ چھِنہٕ یِوان کینٛہہ۔ ضوٚرتھ یار، یہِ گٔیو تۄہہِ یہِ ژَلان۔ یار، میں وسیم راجہ، دانش عادل، عمر صحیح، miss you a lot۔ کون وسیم جگر؟ I don't know who are you. Not so bad. What you rejected, one day you will regret your own decision. بیٚیہِ کیٛاہ حال چال؟ تُہۍ حظ چھِو نہٕ وَنٲنی یار، بہٕ مانہٕ واللہ۔ یِمَن وَنہٕ بہٕ عیٖد سلام دیٖوا کانٛہہ، ساروِیو کوٚرُکھ، اَڑیو کوٚرُکھ عیٖد سلام یار۔ مگر تۄہہِ منٛز کُس دی مےٚ عیٖد سلام؟